كان مشيه على جسد رسول الله أكثر من مشيه على الأرض۔ ییٚلہِ سون لۄکُٹ بچہٕ چھُ آسان، پتہٕ دپان، أمِس چھُ وۄنۍ آز گۄڈٕنیُک قدم کڑُن۔ ژوٚٹ تھٲیِوس نیاز، ژوٚٹ پھُٹرٲیِس کوٚٹھِس پٮ۪ٹھ، نیاز تھٲیِو کَتھ، أمِس چھُ گۄڈٕنیُک قدم کڑُن۔ ییٚلہِ امام حسین علیہ السلامس گۄڈٕنیُک قدم اوس کڑُن، رسولِ خدا شۄنٛگ پتھ کُن۔ امام حسین کوٚرُن سیٖنس پٮ۪ٹھ سوار۔ دوٚپنس، یا حسین، گۄڈٕنیُک قدم کڑ، مگر سیٖنے مبارک رسولِ خدا۔ الم نشرح کِس سیٖنس پٮ۪ٹھ تھوٚو قدم، امام حسین کوٚر گۄڈٕنیُک قدم۔ یُس اوس پیشوایہِ عالم، مقتدایہِ محترم۔ زُو دان رسول سُنٛد۔ امام حسین۔ ہاے ہاے۔ ہر کٲنٛسہِ ہاے ہاے جماعت سوٗزمٕژ جماعت۔ امام حسین۔ بے کتابو کوفی بے کوٚرہس شوم ابتدا۔ ابو تراب رنجنووُکھ ابو تراب۔ امام حسین ناو سیٖنہٕ وایان۔ تِکیٛازِ تۄہہِ چھُنہ عادت گوٚمُت بدل بوزنُک۔ عادت گوٚمُت چھُ بدل وزن بوزنُک۔ رنجنووُکھ ابو تراب۔ یعنی رنجنووُکھ ابو تراب۔ یعنی قبرِ منٛز تہِ تۄہہِ ابتدا، رنجنووُکھ ابو امام حسین دِنو وقتس پتہٕ سزا۔ حضرت زہرا۔ آ امام حسینٕنۍ مظلوم بانو، کوٚرہس کیوں ابتدا، رنجنووُکھ ابو تراب۔ اکھ ظُلما بوز۔ ییٚلہِ وۄنۍ نَمَن پوٚتُر مالٮ۪ن، پوٚتُر مالیو ترٛٲو نَرِ، پوٚتُر مٲلِس علی مرتضیٰ سٕنٛدِ ناوٕ، زِ قبرِ منٛز پیووُکھ لرِ لرِ پھِرُن امیر المومنین۔ کوٚرہس کیوں اقتدا، رنجنووُکھ اوٚبوٗر۔ عزادارو، امام حسین بوٗزتو یہِ فریاد، امام حسین کٔرنو یہِ للہٕ وَن، امام حسین کٔرنو یہِ وَدُن پَرُن۔ کوٚرہس ظُلمن حدا۔ ہے، حد گوٚو امام حسین ظُلمن۔ حد گوٚو یِمن ظُلمن۔ کمن ظُلمن؟ ییٚتہِ علی اکبرُن دۄکھ پیٚیَس۔ ییٚتہِ حضرت عباسُن دۄکھ پیٚیَس۔ ییٚتہِ حضرت قاسمُن دۄکھ پیٚیَس۔ کوٚرہس۔ علی اکبرُن دۄکھ، حضرت عباسُن دۄکھ، جناب پوٚتُر مالیو تکلیف نَے گژھِوٕ۔ نَرِ ترٛیٚیو ناو پوٚتُر مٲلِس اِمام حُسینہِ ناوٕ۔ یہِ کم کم جوان مٲرۍ ہس کام۔ مٲرۍ ہس کم کم جوان۔ جوانو، وۄنۍ ژورے تھٲیِو تشریٖف۔ بہٕ وَنہٕ، مگر پتھر بِہِو۔ تُہۍ بِہِو پتھر، بہٕ وَنہٕ۔ اِمام حُسین دِنو تُہۍ۔ تُہۍ بِہِو پتھر، بہٕ وَنہٕ۔ مٲرۍ ہس کم کم جوان۔ مگر فرزند راوُن تہِ گوٚو پوٚزُے۔ فرزند راوُن گوٚو پوٚز۔ مگر علی اکبر چھُ فرزند راوُن۔ بوے راوان سارنٕے، مگر حضرت عباس ہیوٗ بوے راوُن چھُ قیامت۔ یہِ چھےٚ قیامت۔ یہِ کم کم جوان مٲرۍ ہس کم۔ أکِس جوان سٕنٛز کتھ کرٕ، یس مُتعلق امام حسینن ووٚن، یا کوکبا ما کان اکثر عمرہ۔ ہے علی اکبر پوٚترا، چٲنۍ مثال چھِ تمہِ اکہِ ستارٕچ، یُس گاش دِنہٕ برونٛٹھٕے ختم چھُ۔ مگر یِم چھِ زٕ شہادت۔ أکۍ شہادتن پھُٹرو کمر امام حسینس، بیٚیہِ شہادتن ڈُکرو گاش۔ بہٕ وَنہٕ تنہا، یُتھ گژھِ تیُتھ۔ مگر اُمید چھم ودنٕکۍ فریادا گژھن۔ ییٚلہِ ترٛٲوٮ۪س۔ امام حسین ناو تُلو نرِ۔ پوٚت ماجو ییٚلہِ۔ تُہۍ چھِو نا أتھۍ بوزان؟ قاسمی صٲبَس نِش۔ یہِ چھُ ہم شکلِ رسول خدا۔ امام حسینہِ پوٚت مرگو۔ امام حسینہِ پوٚتُر داجو۔ شبیہ رسالت۔ علی اکبر شبیہ رسالت مآبہ۔ یعنی ہم شکل محمد۔ أمۍ سُنٛد روے، أمۍ سُنٛد انہار، أمۍ سُنٛد وۄتھُن بِہُن اوس پیغمبر۔ تَمہِ ساتہٕ کیٛاہ گوٚو امام حسین؟ تَمہِ ساتہٕ امام حسینس جگرس بأولادك الأولاد الصالحات۔ شفیع چھی مسافر کربلا امام حسین۔ بیمارو بیمار دارو چھُ امام حسین چھُ شفیع وسیلہٕ۔ پرٛٮ۪تھ بیمارس کر شفایہِ کاملہ عطا۔ مےٚ دِیِو نا خاکہ امام حسین ناو۔ امام حسین، تمہِ ساتہٕ امام حسینس جگرس گٔے کباب۔ امام حسینس جگرس گٔے۔ امام حسین، امام حسین علیہ السلام چھِ تیُتھ مظلوم کائناتس منٛز، یُتھ مظلومہ گُزریو نہٕ کُنہِ جایہِ۔ یہِ چھُ باقین ثبوت، باقین ثبوت، یعنی یہِ اوس پننٮ۪ن دۄکھن، پننٮ۪ن غمن، پننٮ۪ن مصیبتن پانے ودان، پانے پننِس پانس ثبوت۔ یہِ چھُ باقین ثبوت۔ عزادارو، بہٕ پرٕ نرم تُہنٛدِ خٲطرٕ۔ مےٚ چھُ تُہنٛدِ دُہٕچ خستگی مدِ نظر۔ جناب زہرا کٔرنو یہِ ودُن سمجھ۔ ترٛانۍ درٛاو امام حسین ٲخری لٹہِ میدان۔ ٲخری لٹہِ درٛاو میدان۔ پننِس حدس تام درٛایس جناب زینب پتہٕ۔ امہِ پتہٕ چھُ امام حسین تنہا۔ ہیٚرِ چھُ خدا تنہا، بۄنہٕ چھُ حسین تنہا۔ ہیٚرِ چھُ خدا تنہا، بۄنہٕ چھُ حسین تنہا۔ یہِ درٛاو میدانس کُن۔ ییٚلہِ میدانِ کربلا ووت، جناب زینب سٕنٛدٮ۪ن کنن گٔے اکھ آواز۔ آواز گٔے، یا فرسان الحیجہ۔ امام حسین ونان میدانس منٛز، یا فرسان الحیجہ، ہے میانیو شیر دِلو، ہے میانیو شیر دِلو، کوٚت گٔے؟ بوٗزتو، گوٚو امام غمگیٖن۔ آیس جماعت سوالان۔ امام حسین درٛاو۔ امام حسین درٛاو۔ تُہۍ چھِو امام حسین۔ امام حسین درٛاو۔ اوسُس، اوسُس اَتہِ کَنہِ ترٛٲوِتھ لَر علی آو۔ عباس پہلوانے، مےٚ یِتھ کٔنۍ عباس۔ کران پٮ۪وان بیٚیِس بدنس نِش، اَتہِ تہِ وۄتھان تھوٚد۔ کران پٮ۪وان بیٚیِس بدنس نِش، اَتہِ تہِ وۄتھان تھوٚد۔ میون ہیوٗ کس گوٚو میانہِ پانہٕ؟